یہِ گوٚو اصوٗل یار۔ نہ، نہ، یِم بِچارٕ تہِ چھِ مجبوٗر، یِم چھِ ایمپلاے ییٚتٮ۪تھ، یِمن سۭتۍ پَزِ نہٕ جھگڑٕ کَرٕنۍ، لڑایہِ کَرنہِ، اَمہِ چیٖزٕ سۭتۍ اَندِ نہٕ کِہیٖنۍ۔ کٔرِو پانَے، کٔرِو گیٹ بنٛد۔ کٔرِو گیٹ بنٛد۔ اگر یِمن پیٹرول پمپ تھوٚو یَلہٕ ییٚتٮ۪تھ، یہِ وٕچھِو تُہۍ، کینن منٛز چھِ لُکھ مجبوٗر۔ یہِ وٕچھِو تُہۍ، یہِ وٕچھِو تُہۍ، یہِ چھِ حالت، یہِ چھِ حالت۔ پینِک چھُ گژھان لُکھ، جمبلنگ کٔرۍ کٔرۍ پیٹرولس پٮ۪ٹھ ؤژھ لڑٲے ییٚتٮ۪تھ۔ First thing is, first priority is، گُزٲرِش چھِ SHO صٲبس، کنسٲرن SHO، یہِ وٕچھِو تُہۍ حالات کیٛاہ چھِ۔ پیٹرول پمپ یُس منور آبادُک چھُ، لیٖٹر آسان ضوٚرَتھ، تِمن تہِ نیٖتو 10 10 لیٖٹر، can ہٮ۪تھ چھِ لُکھ پکان۔ یہِ وٕچھِو تُہۍ، یُس وۄنۍ بِچار مجبوٗر چھُ، یہِ بوتل ہٮ۪تھ چھُ بِچار مجبوٗر، ییٚمِس میلیو نہٕ تیٖل کِہیٖنۍ۔ تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ أسۍ آیہِ ییٚتہِ بربر شاہ پٮ۪ٹھ۔ بربر شاہ، تۄہہِ مِلیوا وٕنیُک کانٛہہ تیٖل؟ نہ حظ، کِہیٖنۍ نہٕ، تیٖلٕے چھُنہٕ وٕنہِ۔ کِہیٖنۍ۔ یہِ ہاو أسۍ تۄہہِ، کین ہٮ۪تھ چھِ لُکھ، بوتلہٕ ہٮ۪تھ چھِ لُکھ لاینہِ منٛز۔ جناب، تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ أسۍ حظ آیہِ جناب لال بازر پٮ۪ٹھ۔ لال بازر۔ اورٕ چھُ کُنی جایہِ پیٹرول۔ اورٕ چھُنہٕ کُنے جایہِ پیٹرول۔ کیٛاہ پیٹرول چھا تۄہہِ؟ اہن حظ، پیٹرول حظ چھُ۔ پیٹرول۔ لُکھ کیٛازِ تیٚلہِ اَکی ساتہٕ کیٛازِ چھِ لُکھ وٕنکیٚنَس؟ اورٕ حظ چھُ سارنٕے پیٹرول پمپن مۄکلیومُت تیٖل حظ۔ اچھا، اورٕ کٮ۪ن پیٹرول پمپن چھُ تیٖل۔ اہن حظ، آ، اَمے موٗجوٗب حظ چھِ بھیٖڑ، اَمے موٗجوٗب۔ وۄنۍ کتھ کتھ پیٹرول پمپس چھُ وٕنکیٚنَس تیٖل؟ ییٚتی حظ چھُ یَتھ حظ مُنوار پمپس حظ۔ مُنوار کِس پمپس۔ اہن حظ، آ۔ ناظرین کرام، أسۍ چھِو تۄہہِ لایِو وِجوَلز وٕنکیٚنَس ہاوان مُنوار کِس پیٹرول پمپس پٮ۪ٹھ۔ یہِ وٕچھِو تُہۍ، یہِ وٕچھِو تُہۍ کۭژاہ کۭژاہ بٔڑ لاین چھِ، لُکھ چھِ کین ہٮ۪تھ آمٕتۍ یور پیٹرول نِنہٕ خٲطرٕ۔ لُکن چھِ یِوان گُزٲرِش کرنہٕ، پینِک گژھنٕچ چھَنہٕ ضوٚرَتھ کِہیٖنۍ۔ اِوٕن کہِ واریاہ پیٹرول پمپ چھِ شہرِ سرینگرس منٛز بنٛد۔ یِم چھِ وَنان، اَسہِ ہسا چھُ ییٚتہِ پیٹرول۔ یِمن پننِس کیمرہ مینس، یہِ وٕچھِو تُہۍ، لُکھ چھِ آمٕتۍ دوٗرو دوٗرو پٮ۪ٹھ کین ہٮ۪تھ۔ یہِ وٕچھِو تُہۍ، گرن منٛز چھِ کین کٔڑمٕتۍ، وٕنکیٚنس لاین چھِ یپٲرۍ۔ اِوٕن کہِ سرینگرس منٛز وٕچھ اَسہِ واریاہ پیٹرول پمپ چھِ بنٛد۔ لایِو وِجوَل چھُ تُہۍ ہاوان اَسہِ وٕنکیٚنس یُس منور آبادُک پیٹرول پمپ چھُ، یہِ وٕچھِو تُہۍ ٹریفک جام کوٗتاہ چھُ ییٚتٮ۪تھ۔ أسۍ ہاوو تۄہہِ پننِس کیمرہ مینس منٛز، یہِ وٕچھِو تُہۍ وِجوَلزن منٛز کۭژاہ لُکھ چھِ بوتلہٕ ہٮ۪تھ آمٕتۍ، کین ہٮ۪تھ آمٕتۍ، تمام لُکھ چھِ آمٕتۍ أکسٕے پیٹرول پمپس پٮ۪ٹھ، فُل چھُ یتھ پیٹرول پمپس گوٚمُت۔ اِوٕن کہِ اَسہِ وٕچھ یُس خانیارُک بیٛاکھ پیٹرول پمپ اکھ چھُ، سُہ چھُ بنٛد۔ یہِ وٕچھِو تُہۍ وِجوَلزن منٛز، لُکھ چھِ پینِک گٔمٕتۍ وٕنکیٚنس، لُکھ چھِ دوٗرو دوٗرو پٮ۪ٹھ یِوان۔ یہِ وٕچھِو تُہۍ، یہِ وٕچھِو تُہۍ پیٹرول پمپن پٮ۪ٹھ کوٗتاہ رش چھُ۔ کیٛاہ دٔلیٖل، دٔلیٖل کیٛاہ؟ کینن منٛز بَران 10 10 لیٖٹر، 20 لیٖٹر۔ تۄہہِ چھا باسان کینن منٛز چھِ لُکھ بَران؟ کیٛاہ چھِنہ بَران؟ ژٕ وٕچھ کین کۭتیاہ چھِ۔ ٹھیٖک، کینن منٛز۔ بے شک۔ ژٕ کَتہِ پٮ۪ٹھ آکھ گوٚبرا؟ بے شک، بے شک۔ 2 لیٖٹر چھا، 2 لیٖٹر چھِ واتان، 2 لیٖٹرن پٮ۪ٹھ چھِ تُہۍ لٲنہِ منٛز۔ یہِ کیٛازِ، لُکھ کیٛازِ چھِ وٕنکیٚنَس؟ 20 لیٖٹر چھِ نِوان تہٕ پَتہٕ چھِ یِم کیٛاہ چھِ کران؟ ژٕ کَتہِ پٮ۪ٹھ آکھ بیٹا؟ بہٕ حظ ییٚتی روزان۔ کَتٮ۪تھ؟ یہِ کَتھ؟ مےٚ حظ گٔے ییٚتہِ گٲنٛٹہٕ پیاران۔ کوٗتاہ کال گوٚو یَپٲرۍ؟ مےٚ حظ گوٚو گٲنٛٹہٕ پیاران۔ اَتھ تہِ کٔرٕکھ چھَل چھانٛگٕر ییٚتہِ۔ تۄہہِ مِلیو نہ پیٹرول کِہیٖنۍ؟ 2 لیٖٹرن پٮ۪ٹھ پیاران گوٚو سُہ پٮ۪ٹھ۔ 2 لیٖٹرن پٮ۪ٹھ۔ آ۔ لُکھ چھِ کینن منٛز نِوان۔ کیٛاہ کینن منٛز نِوان؟ یہِ وٕچھِو تُہۍ، لُکھ چھِ کین، بالٹیٖن تمام بَناوان۔ اَسہِ چھُ وِجوَلز تہِ ہاوان منور آباد پیٹرول پمپ پٮ۪ٹھ۔ یہِ وٕچھِو تُہۍ، ٹریفک جام، ٹریفک میس، دوٗرو دوٗرو پٮ۪ٹھ چھِ یَپٲرۍ ہر کُنہِ پیٹرول، ایٹ لیٖسٹ اَسہِ چھُ سرینگرس منٛز اکھ زٕ پیٹرول پمپ چھِ بنٛد۔ یہِ وٕچھِو تُہۍ، کینن منٛز چھِ لُکھ، یہِ ہاوو أسۍ تۄہہِ، کین ہٮ۪تھ چھِ لُکھ، بوتلہٕ ہٮ۪تھ چھِ لُکھ لاینہِ منٛز۔ جناب، تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ أسۍ حظ آیہِ جناب لال بازر پٮ۪ٹھ۔ لال بازر۔ اورٕ چھُ کُنی جایہِ پیٹرول۔ اورٕ چھُنہٕ کُنے جایہِ پیٹرول۔ پیٹرول چھُنہٕ اورٕ کُنے جایہِ۔ کُنی جایہِ چھُنہٕ، تُہۍ چھِو